ساغر چھُم نش اَنان۔ دپان، ییٚلہِ اوٚن جنگِ نہروان، فیروزی سان تشریف ییٚلہِ اوٚن جنگِ نہروان تشریف فیروزی۔ ساقِ کوثر۔ قدرت۔ ییٚلہِ اوٚن جنگِ نہروان تشریف ساقِ کوثر۔ قدرت۔ وٲتِتھ مکانس أکِس، وٲتِتھ مکانس أکِس اوس دُرا۔ وتھا ہٲوُکھ سا۔ وٲتِتھ مکانس أکِس اوس دُرا۔ ہاوُکھ سردارن ہے، وتھا ہاوُکھ سا۔ صاحبِ کلام دپان، خدا کٔرِنس رحمت۔ دپان، بس اکھ معجزٕ اکھ کرٕ بہٕ بیان، ییٚمہِ سۭتۍ دِل مومنن ہٕنٛدۍ شیلن، گردن فرٲزی لبن، ییٚلہِ کٲن تھوٚد تُلِتھ بوزن تہٕ کن دارن، سنن۔ اَمہِ کِس مقصدس یہِ کیٛاہ معجزٕ ہوومُت سٲنۍ مولانا مُشکِل کُشا امیر المومنین علیہ السلام۔ تۄہہِ آسہِ بوٗزمُت، ییٚلہِ جنگِ نہروان کوٚر، جنگِ نہروان پٮ۪ٹھ آیہِ تشریٖف کٔرِتھ با فتح و نفر، با فتح و ظفر، کامیٲبی تہٕ فتح حٲصِل کٔرِتھ، تہٕ وۄنۍ چھِ پکان۔ سٮ۪ٹھاہ اوس موسمِ گرما اوس، ہوا اوس تیز تُند، گرمی ٲس، سٮ۪کھ ٲس تتیمٕژ۔ پکان چھِ جایہِ أکِس آسہٕ دِوان۔ مولا مُشکِل کُشاہَس کوٚرُکھ عرض، أسۍ کَمہِ وَتہِ نیرو؟ تِمو ہووُکھ دۄیو وَتو منٛز اَکھ وَتھ یَپٲرۍ۔ مےٚ چھُ اُمید سٲری بوٗزِو حقس تام، اَصٕل پٲٹھۍ۔ کیٛازِ دۄہ سوٗرِتھ گوٚو تۄہہِ وۄنۍ۔ حق چھُنہٕ زانہِ پَکان۔ کرو کوٗشِش۔ دۄیو وَتو منٛز اَکھ وَتھ رٔٹِتھ مولانا فرموو یَپٲرۍ۔ پٔرِو سا۔ جاے۔ مولا سُنٛد حُکم۔ سپٕدۍ روانہٕ ییٚمہِ وَتہِ بے آب اوس بیابان، ییٚمہِ وَتہِ۔ سپٕدۍ روانہٕ ییٚمہِ وَتہِ۔ اَمی وَتہِ درٛاے، تَپٲرۍ اوس بے آبی صحرا، تَپٲرۍ اوس سُہ تریشا آب اوس۔ مولان فرموو اَمی وَتہِ۔ ییٚلہِ پَکان گٔے، اَتہِ گوٚو تشنگی غٲلب، اَتہِ اوس نہٕ آبا کِہیٖنۍ۔ سپٕدۍ روان ییٚمہِ وَتہِ۔ آب پکان زٕ نہر روان۔ بیٚیِس وَتہِ منٛز۔ سپٕدۍ روان ییٚمہِ وَتہِ بے آب اوس بیابان، ییٚمہِ وَتہِ۔ بیٛاکھ یہِ گوٚو، تَتھ گٔے جاے، یہِ چھُنہٕ کانٛہہ ہَتہٕ۔ یہِ چھَنہٕ یۄس تہِ خبر آسہِ، تُلُن یُس تَتھ چھُ، تَتھ گژھِ نہٕ تُلُن۔ تَتھ چھُ اَتھ۔ ییٚمہِ وَتہِ بے آب اوس بیابان، تی چھِ سر کٔرِتھ۔ ییٚمہِ آب پکان زٕ نہران، بیٚیِس وَتہِ منٛز آب۔ ییٚمہِ وَتہِ یِم درٛاے، بحکمِ امیر المومنین علیہ السلام، تجویز اوسُکھ فرمومُت۔ اَمہِ وَتہِ اوس بے آب، بے آب، اَتہِ اوس نہٕ آب، ترٛیش۔ اگر بیٚیہِ وَتہِ نیرہاو، تَپٲرۍ اوس آب روان، آب اوس پَکان زٕ نہر، زٕ کۄلہٕ آسہٕ، زٕ دٔریاو ٲسۍ۔ مگر ییٚمہِ وَتہِ مولان فرموو، تَمہِ وَتہِ اوس آب۔ دَپان، زیادٕ کم چھِ جایہِ۔ دَپان، تَمہِ حال گرم اوس آفتاب، تَمہِ حال۔ محبو، تَمہِ حال۔ زَن ریگہِ روان اوس۔ کران گٲلِتھ تاپھ تَمیُک کنہِ آب زال۔ تیز آفتاب، سُہ اوس گرما۔ تَمہِ وقتہٕ اوس تیز تہٕ تُرٛنٛد آفتاب۔ گویا کنٮ۪ن اوس گٲلِتھ کران آب۔ کنہِ آسہٕ گلان تہٕ آب اوسُکھ گژھان۔ زن یِتھ پٲٹھۍ ریگہِ روان چھُ۔ ریگہِ روان چھُ بوٗزمُت، تِم چھِ کینٛہہ دٔریاو آسان۔ یِم دٔریاو یِتھ پٲٹھۍ کۄلہٕ چھےٚ چلان، یِتھَے پٲٹھۍ چھِ سٮ۪کھ چلان۔ سٮ۪کھ، تَتھ منٛز چھِ گاڈٕ آسان، تَتھ منٛز چھِ ناوٕ تہِ چلان۔ سُہ چھُ آبٕکۍ پٲٹھۍ آسان، تٔتھۍ چھِ وَنان ریگہِ روان۔ تِم تہِ چھِ ییٚتہِ دُنیاہَس منٛز۔ ریگہِ روان، تِم دٔریاو تہِ، یِم سیٚکہِ ہِنٛدی ییٚتہِ، تَتھ چھُنہٕ آب آسان کینٛہہ۔ اَکھ اَکھ چیٖز سیٚکھٕے یٲژ آسان۔ ییٚلہِ یِتھَے پٲٹھۍ اوس گژھان کَرُن۔ اَتھ لشکرِ منٛز ٲسۍ دوست تہِ آسان، اَتھ منٛز ٲسۍ آسان دُشمَن تہِ۔ کینٛژھا حٲصِل کرنہٕ باپتھ ٲسۍ کینٛہہ یِوان، کینٛہہ ٲسۍ یِوان دُنیاوی حٲصِل، مالہٕ تہِ کم حد ٲسۍ یِوان کینٛژھا، مالِ غنیمت اَنان۔ وَسہِ وٲنٛجہِ تہِ اوس تہِ سٲری یِوان۔ تُہۍ کٔرِو بیٚیہِ صلوات بوٚڑ۔ ییٚلہِ یہِ احباب سٮ۪کھ ٲس دَزان، گرٛٮ۪کھ ٲس آفتاب۔ مگر دوستا، محب اوس تابعِ فرمان۔ یہِ اوس تجویٖز کوٚرمُت مولا مُشکِل کُشان علیہ السلام۔ مگر یِم خلاف ٲسۍ کینٛہہ نفر، تِمو گوٚو، تِمن روٗد نہٕ پٲٹھۍ برداشت، تِمو ہیوٚک نہٕ یہِ ژٲلِتھ۔ خلقو تہِ لیٖچھِتھ مُنافِقن آیہِ زبان مُنافِق۔ تقاضا اوس، یہِ گوٚو ہیوٚت یہِ وَنُن، یہِ دوٚر امیر المومنیٖنَن۔ یہِ تہِ نہ ہروان۔ یہِ بے آبودیات چھُ میدان۔ صحرا چھُ، تھٔکۍ میدان۔ أمۍ زون زِ ہے، یہِ چھُنہٕ ہروان، ییٚتہِ کۄلہٕ تہٕ دٔریاو چھُ رٲہی۔ سبحان اللہ۔ وۄنۍ کیٛاہ کانٛہہ خیالا کوٚرمُت مولانا؟ کیٛاہ ہیوٚتُکھ؟ وَنُن ہیوٚتُکھ، وَنُن ہیوٚتُکھ پانہٕ ؤنۍ۔ کیٛاہ دَپان؟ دَپان، وٕچھان زِ کوتاہ چھُ گرم ہوا أمِس۔ وٕچھان زِ۔ نہ، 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 یہِ چھےٚ سمجھ۔ یہِ کوتاہ چھُ گرم ہوا وٕچھان۔ فوجس منٛز بوٚرُن پروانو۔ نیرِ آبہٕ بوٗٹۍ فوجس منٛز زُوا بوٚر۔ أمۍ وُچھ، وٕچھان یہِ کوتاہ چھُ گرم ہوا، نیرِ آبہٕ بوٗٹۍ فوجس منٛز زُوا۔ بوٚرُن پروانہٕ، أمۍ بوٚرُن پروانہٕ۔ ییٚلہِ بیٚیہِ کیٛاہ ٲسۍ وَنان؟ ٲسۍ دَپان، اَسا پننہِ معلوم یِمو۔ اَسا پننہِ معلوم یِمو۔ تھاوِ پانس ناو کوثرُک میٖر۔ آز سمجھ معلوم، یہِ معجزٕ تہِ وٲتۍ أمِس۔ أمۍ تھوٚو پانس ناو کوثرُک میٖر آب۔ میٖر آبِ کوثر، کوثر، حوضِ کوثرُک آب بٲگراوِ یِہوٚے بنان۔ اَسہِ وٕنکٮ۪س پیش وَنان۔ یہِ وَنان چھِ یِمَے مُنافِق۔ یِم تَتہِ تہِ ٲسۍ مدیٖنَس منٛز تہِ مُنافِق کران۔ فوجہِ منٛز تہِ اوسُکھ کران۔ آز وٕچھِو، مہ ؤنِو۔ آز وٕچھِو۔ کِتھ پٲٹھۍ یتھ لشکرِ کرِ آز وٕچھو، یتھ لشکرِ کِتھ پٲٹھۍ کرِ سیر۔ أنِو مےٚ یہِ رِوایت۔ تہٕ پٲٹھۍ یۄس لشکرِ کرِ سیر آو۔ یا دَپان صاحبِ کرام، مُنافِقن ییٚلہِ یِتھِس تانہٕ وننس پٮ۪ٹھ۔ گوٚو ییٚلہِ یِتھِس تانہٕ وَننَس پیٚو، مژرٲوۍ زٮ۪وا۔ ییٚلہِ یہِ کلام ہیوٚت مُنافِقو وَنُن، محب یِم دوستدارِ اہلِ بیت ٲسۍ تِمو فوراً برداشت۔ تِمن پھٔٹۍ سیٖنہٕ۔ یُتھُے یور گوٚو، تِمن اوس پننُے طوٗفان کوٚرمُت قحطِ آبن۔ ؤنِو، کلام اکھ زن نیزہ۔ تِمن اوس پننُے طوٗفان کوٚرمُت قحطِ آبن تھوٚو۔ یِم أسیٖری ہٕنٛز زِندگی پٮ۪ٹھ۔ وٕنکٮ۪س یِم أسیٖری ہٕنٛز زِندگی پٮ۪ٹھ۔ أسیٖرِ بغداد امام موسیٰ کاظم سٕنٛدۍ۔ یہِ أسیٖرن ہٕنٛدِ رِہٲیی باپتھ پرو اکھ صلوات۔ ییٚلہِ یِمن قحطِ آبن اوس طوٗفان کوٚرمُت، بیٚیہِ آیَکھ یِم پامہٕ آیَکھ نیزٕ۔ اَدٕ کیٛاہ حظ آے؟ مولا مُشکِل کُشا۔ بہٕ وَنہٕ تنہا۔ اَدٕ کرن تٕہٕنٛدۍ تانہٕ بوٗزۍ بوٗزۍ شاہس آرزو۔ اَدٕ کرن تٕہٕنٛدۍ تانہٕ بوٗزۍ بوٗزۍ شاہس آرزو۔ یا شاہ ہٲیتو اے جان۔ یا شاہ ہٲیتو اے جان۔ کیٛازِ تُہۍ چھِو غنینا، غنینا۔ حد کٔرِتھ تسلی شاہدی، کیٛازِ تُہۍ چھِو غنی۔ فرماونس۔ ؤنِو، وٕچھِو کیٛاہ دستگاہ۔ آز وٕچھِو کیٛاہ۔ بے حساب لیکھِ ثواب خالقِ انام۔ دپان لاشہِ کر جمع، کوٚرُکھ کمرس امرا۔ زمیٖنا، کمرس اوٚنُکھ نار دِتھ، کیٛاہ کرہوس؟ خانہٕ یتھ جایہِ زمیٖن۔ کیٛاہ آب چھُنا؟ خانہٕ یتھ جایہِ زمیٖن۔ خداوندا، سٲنۍ زِراعت چھِ کران ژےٚ پٲٹھۍ سیراب۔ مولا مُشکِل کُشا وٕچھ کِتھ پٲٹھۍ وَنان۔ ساقی کوثر کس وَنان؟ آبُک مٲلِک کس وَنان؟ ہیوٚت کھنُن فی الحال۔ خلقو اَدٕ ہیوٚت کھنُن۔ غلام جان۔ ییٚلہِ ہیوٚت کھنُن قبرن، خلقو، یۄس روب کنیو سنگین۔ تتھ حرکت کرنس نہٕ۔ تمام زمیٖن، کمر چھُ کھنان زمیٖن، مگر بہٕ چھُس کنیا، یہِ سنگیٖن تہٕ گوٚب اوس، بٔڑ ٲس کَنہِ سٮ۪ٹھاہ حرکت کٔر۔ کمر اوس پہلوان مگر اَتھ وٕچھ۔ سٲری آے پننہِ پننہِ، پننہِ پننہِ طاقت۔ کٔرِکھ کوٗشِش یہِ کٔرِتھ۔ ٲخٕر کار آو کمر۔ سِپر ترٛٲو، مولا، اَتہِ حظ چھَم کٔنۍ۔ کَنہِ اوس سٮ۪ٹھاہ سارے۔ یہِ چھَنہٕ کٔنۍ حرکت چھَنہٕ اَتھ گژھان۔ وۄنۍ کیٛاہ چھُ وَنُن؟ مولا، اَتھ چھِنہٕ أسۍ پوشان۔ پتہٕ کیٛاہ کوٚر سٲنۍ مولان؟ ییٚلہِ کانٛہہ مُشکِل اوس یِوان، کمر اوس گنٛڈان سون مولا۔ مُشکِل آسان کَرُن۔ یہِ چھُ اِمکان، مُمکِن چھُ یَتھ مجلِسَس منٛز سٲنۍ مُشکِلات تہِ آسان۔ سانٮ۪ن مُشکِلاتَن کُن تہِ آسہِ نظر۔ یۄس یہِ مطلب مُشکِل آسہِ، تِہنٛدیو محبو منٛز آسہِ ضروٗر مُشکِل آسان۔ خلقو وۄتھِ پانے شاہِ مردان۔ اَدٕ وۄتھِ۔ اَدٕ وۄتھِ۔ باجا مانہٕ دار۔ أمۍ تہِ زیبا جامن دامن گردانو، یعنی یِم ہدایت واجنہِ دامن چھِ۔ یِتھ پٲٹھۍ کانٛہہ کٲم کرنہٕ باپتھ چھِ۔ جام ؤٹۍ امیر المومنین علیہ السلام۔ ادٕ وۄتھِ پانے شاہ مردان، ادٕ وۄتھِ۔ کٔرِتھ زیبا جام۔ آے، آز کَمہِ یَتھ کاہَس پوٗژُن؟ آز کَمہِ کیٛاہ کوٚر؟ تُہۍ کٔرِو سوال۔ تَتھ کَنہِ اِشارٕ کَرِ شاہ اَکھ ہوا۔ تَتھ کَنہِ اِشارٕ۔ تَتھ کَنہِ اِشارٕ۔ ہر ہوا لایہِ شیرِ یزدان۔ زَن تَتھ کَنہِ اِشارٕ۔ ہر ہوا لایہِ شیرِ۔ زَن ہشیٖشہ بر۔ زَن ہشیٖشہ بر ہوا لایہِ شیرِ یزدان۔ ہشیٖش چھِ وَنان أکِس گاسہٕ بَرنَس۔ یِتھ پٲٹھۍ گاسہٕ ؤتھر چھُ لایان، یِتھَے پٲٹھۍ ووٚن یہِ کٔنۍ۔ یعنی بر ہوا لایہِ امیر المومنین یہِ کٔنۍ۔ گویا یِتھ پٲٹھۍ اَکھ برگہِ کاہ، گاسہٕ تیٚلہِ کاہ۔ مگر اَمہِ کنہِ تل کیٛاہ چھُ؟ خلقو، تَمہِ کنہِ تل اَکھ ہیرا، تَمہِ۔ ؤنِو شاہ مردان، وُچھ شاہ مردان۔ وَسٕنۍ سۄراہ زیرا وُچھ۔ یہِ کٔمۍ پٔتِم تل؟ اَمہِ تل وُچھِتھ۔ اَتھ ہیرا۔ مگر سۄ وَسٕنۍ بۄن کُن۔ اَمیُک تمنا۔ کمرن کوٚر تعمیٖرِ حُکُم۔ تہٕ ہیوٚتُن۔ ہلکو 35 پایَن ؤسۍ کمر 35۔ اَتھ درکس کُس پیدا گوٚو؟ وٕچھ مُقفع سنگیٖن اکھ در کتھ کُن۔ مُقفع 35 پایَن ییٚلہِ ووٚتھ کمر۔ لوگ میٖما۔ اَتہِ چھُ مُقفع سنگیٖن اکھ دروازٕ۔ مُقفع یہِ قُفُل کٔرِتھ، مگر اَتھ نہٕ کُس۔ قُفلَس کٔرِو سٮ۪ٹھاہ یہِ آو تھاو محکم۔ وۄنۍ کیٛاہ کَرِ؟ حیران پریشان چھُ، سبحان اللہ۔ دوٚپُن، نہ، بہٕ گژھٕ مولا۔ وقت گوٚو ژیر، مےٚ گژھِ معٲفی دِنۍ مولا سٕنٛدِ پاسہٕ، بہٕ وَنہٕ زبٲنی۔ اَدٕ کھسہِ تہٕ کمر کَرٮ۪کھ عرضا۔ یا شاہ، تُہۍ چھِو خیبر کُشا، یہِ در تہِ وا کرُن چھُ تُہُنٛدُے باب۔ اللهم صل على محمد۔ تۄہہِ چھو سُہ ستویت، ییٚمۍ خیبرُک دروازٕ کوٚر۔ مگر ییٚمہِ دروازٕ کہِ کوٚر کُس؟ یہِ در وا کرُن، یعنی یہِ بر وٕچھُن چھُ تُہُنٛدُے۔ بیٚیہِ۔ زبٲنی کَرِ معٲفی گژھن، کیٛازِ وقت گژھِ۔ کیٛاہ کوٚر مولا مُشکِل کُشا؟ کمر؟ قُفُل چھُنا یِوان وا کرنہٕ؟ نہ۔ اَتھ تل چھَنہٕ کُن۔ کیٛاہ وَنان؟ تُہۍ کٔرِو بیٚیہِ سوال۔ اللهم صل على محمد۔ امیر المومنین علیہ السلام کتہِ؟ کمر 35 پایَن بۄن ؤسِتھ زٔمیٖنَس۔ اَکہِ دروازٕ، تَمہِ کَنہِ تَلٕے ہیٚہَر تام۔ اَکھ دروازٕ، تَتھ قُفُل کٔرِتھ، اَتھ نہٕ کُس یی بنٛد۔ دوٚپُن، یہِ کیٛاہ چھُ؟ مولاہَس کھسان بیٚیہِ واپس توٗرۍ۔ مولا، یہِ خیبر کُشا چھِو تُہۍ۔ خیبرُک دروازٕ کَڑن وٲلۍ چھِو تُہۍ۔ یہِ دروازٕ چھُ کیٛاہ؟ فرمو سا۔ کِتھ پٲٹھۍ پٔرِو صلوات؟ کلیٖد گژھن کلیٖد، کلیٖد گٔے کوٚت؟ اَدٕ کٔمۍ چھُ عمامہ مُبارک منٛزٕ کلیٖد اکھ یَس رَٹان؟ اللهم صل على محمد۔ اَمہِ عمامہ مُبارک منٛزٕ دستار منٛز کٔڑ کُس دور حق؟ فرمو آزار قمر، گژھ، گژھ پانے وُچھکھ سیٖنہِ یِنا، پر بسم اللہ کر در فراز۔ اللهم صل على محمد۔ دارو بہٕ کرٕ ہا عرض مگر تُہۍ ہیٚکِو۔ گژھ، یہِ چھے پوٚز، نیر، کر بسم اللہ، تہٕ مُتراو۔ دپان ووٚتھ قمر، یِمن 35 پایَن بیٚیہِ۔ تُجِم یہِ کلیٖد، یہِ کُس؟ لٲجِن اَتھ قُفلَس۔ ییٚلہِ دروازٕ وا کوٚرُن، اَتہِ کیٛاہ وُچھُن؟ مُژرِتھ صُبحن ژاو اندر یانہِ غلامِ شاہ، بیوٗٹھُن اعجاز۔ اللهم صل على محمد۔ اگر توفیق تۄہہِ۔ گوٚو باسان وۄنۍ فصل۔ بابا، وٕنکٮ۪س چھُ معٲفی چھِ۔ یس! بیٚیہِ ساتہٕ کران۔ مےٚ گٔے گۄڈَے بُلۍ۔ یس پانے وٕچھکھ صحیح راہ، پر بسم اللہ کر، در کر فراہ۔ اتھ کمرٕ تُجہِ کُنٛز لٲجِم۔ مُژِرِتھ سُہ بر ژاو اندر یام غلامِ شاہ، بیوٗٹھُن اعجازا۔ اوٚتام چھُ وٕچھمُت اعجاز، مگر وۄنۍ کیٛاہ وٕچھان چھُ؟ بوٗزِو حظ کیٛاہ وٕچھان۔ وٕچھُن سرد خانہ، حوضا، تٔتھۍ منٛز حوضا صاف، زن آبگیٖنہ۔ تمِچ پرٛٮ۪تھ کَنہِ جروٕ زن نگیٖنہ۔ ییٚلہِ کیٛاہ وٕچھُن، حوضا وٕچھُن صاف۔ آبگیٖن گویا شیٖشہٕ۔ تمِچ پرٛٮ۪تھ کَنہِ یِم لال جوٲہِر۔ یہِ اَمہِ کھۄتہٕ کیٛاہ؟ بیٚیہِ وٕچھُن تۄہہِ حوضس پٮ۪ٹھ اِستادٕ ساقی کوثر دَیہِ سِرن ہُنٛد أمیٖر۔ علی علیہ السلام کتہِ، قمر کتہِ، یہِ حوض کتہِ، اتھ پٮ۪ٹھ بیٚیہِ مولا مُشکِل کُشا سمجھ۔ ادٕ تمی حوضہٕ منٛز اکھ جامہ، جام چھُ وَنان پیالہٕ۔ دیُت قمرس۔ قۄدرتی۔ امیر المومنین کوٚر حوالہٕ أمِس قمرس اکھ آبہٕ پیالہٕ۔ گژھ کرُکھ، گژھ کرُکھ سیراب۔ لشکر دبا خانہٕ منٛز چھِ۔ سٲری کرُکھ سیراب۔ کٔرِتھ سلام تُل وفادار۔ سلام یوت کرُن درٛاو۔ بیٚیہِ۔ ٲخٕر قمر ملک چھُ پیش خدمت، غلام چھُ، غلام علی چھُ، مگر ٲخٕر اِنسان چھُ، عقل وول چھُ۔ قمر اوس یِمنٕے گۄتن، یتھ پٲٹھۍ ووت مےٚ برونٛہہ ہیوٚت امام مُنیٖر۔ امام مُنیٖر یِتھ پٲٹھۍ ووت مےٚ برونٛہہ ہیوٚت۔ فِکر ٲس۔ اَمہِ کھۄتہٕ بہٕ اضطراب، بیٛاکھ امرِ عجیٖبہ وٕچھ وفا۔ بیٛاکھ امرِ عجیٖبہ وٕچھ۔ کیٛاہ سا وٕچھ؟ وٕچھُن، بہٕ گوس شوٚنٛگُن۔ جان نثار قمر غلام، أمۍ وفادارن وٕچھ بیٛاکھ امرِ عجیٖب۔ وٕچھُن پننہِ جایہِ قرار ہٮ۪تھ کٔرمٕژ ہار کتھے بے قرار۔ اللہم صل علی محمد۔ بیٛاکھ صلوات۔ اللہم صل علی محمد۔ یہِ واتہٕ بہٕ خلقو، وٕچھِو تُہۍ، وۄنۍ کیٛاہ وَنہٕ؟ کِہیٖنۍ چھُنہٕ پھوران، کِہیٖنۍ چھُنہٕ پھوران، سکتہٕ ہیوٗ گوٚو طاری قمرس۔ تہِ ڈیٖچھ عقل گٔیَس پریشان، تہِ ڈیٖچھ عقل گٔیَس۔ پانو یہِ کیٛاہ چھُس ڈیشان اوس۔